کشمیری فوڈ چیلنج کہِ طرفہٕ آز یا آز ما کیو گٔے کیٛاہ چھُ کَرُن روز زین اوس اِنشاء اللہ موموز کھٮ۪ن چِلی چِلی چھِ حظ کھٮ۪مٕتۍ تۄہہِ تُہۍ کَتہِ پٮ۪ٹھ چھُو رام باغ پٮ۪ٹھ طارق بھایی مرسٹاڈ پٕلیر اون پاوَر اون روٗلٕز اون مومو اوکے پٔتمہِ ووٚن ژےٚ ہیٚرِ سا یِم چھِ ٹھنٛڈے چھِنا ٹھنٛڈے لوتا ہے لوتا ہے گنٹہٕ کھنٛڈ پیاریو تُہۍ ییٚتنَس تُہۍ کوٗتاہ ٹایم دِیِو اَتھ ژاو کھیٚنہِ ژاو کھیٚنہِ بیٚیہِ چھِ پاے بوٗزا اسلام علیکُم ورحمۃ اللہ وبرکاتہ کشمیری فُڈ چیلینج کہِ طرفہٕ آز بیٚیہِ بیٛاکھ پروگرام سرینگر کٮ۪ن آز اوس اَسہِ سرینگر کٮ۪ن تھوٚمُت اَمہِ برونٛٹھ یِم اَسہِ تھوٚمُت حظ پُلوامہِ کٮ۪ن بڈگامہِ کٮ۪ن یا سرینگر اوس اَمہِ برونٛٹھ تہِ یِم برٛدَر کَران ییٚتٮ۪تھ جویِن اسلام تُہۍ چھِو حظ ٹھیٖک تُہۍ کَتہِ پٮ۪ٹھ چھُو پَرشنگر مومو چیلینج چھِ چَلان یِم چھِ چِلی دَہ چھُو تۄہہِ کھیٚنۍ اگر تُہۍ کھیٚیِو 17 سیکَنڈَن منٛز تِکیٛازِکہِ لیٖڈِنٛگ ٹایم چھِ برٛدَن تھوٚمُت 17 سیکَنٛڈ تِم چھِ بڈگامہِ تۄہہِ دِمو أسۍ ٹرٛافی بیٚیہِ 1500 اگر تُہۍ 43 سیکَنٛڈ منٛز تیٚلہِ دِمو تۄہہِ أسۍ بیٛاکھ ٹرٛافی بیٚیہِ 1000 اگر تُہۍ 17 سیکَنٛڈَن منٛز تیٚلہِ بیٛاکھ ٹرٛافی تہٕ بیٚیہِ 5000 کیٛاہ ؤنِو تُہۍ أسۍ کَرو کوٗشِش پَنٕنۍ بیسٹ ٹرٛاے چھِ کَرٕنۍ کیٛازِکہِ ییٚتہِ نَس چھِ یہِ مُقابلہٕ یُس پرٛون مُقابلہٕ اوس اَسہِ سُہ زیُن بَڈگامہِ کیو ہرسٲ چیلینجَس منٛز تہٕ یہِ چھِ تقریٖباً سرینگرٕ أسۍ تھاوو کوٗشِش یہِ کہِ سرینگرٕ گژھِ نِنۍ رَمُن تُہۍ چھِو حظ ٹھیٖک بیٛاکھ برٛدَر چھِ ییٚتٮ۪تھ تۄہہِ کیٛاہ چھُ ناو شیٖزان تہٕ کَتہِ پٮ۪ٹھ چھُو تُہۍ نٔٹۍ پورِ پٮ۪ٹھ تُہۍ کٔرِو اَتھ منٛز پاٹِسِپیٹ پَنٕنہِ مرضی پٮ۪ٹھ چھِ کَرُن کیٛاہ چھُ کَرُن کیٛاہ چھُ تۄہہِ ناو جُنید صٲب بیسٹ ٹرٛاے چھِ کَرٕنۍ تہٕ 43 سیکَنٛڈَن منٛز اگر تُہۍ یِیِو تیٚلہِ دِمو سیکَنٛڈ پرٛایِز تۄہہِ اگر تُہۍ 43 سیکَنٛڈَن منٛز یِیِو توتہِ سیکَنٛڈ اگر تُہۍ وۄنۍ 17 سیکَنٛڈ یا 36 سیکَنٛڈ یِیِو تیٚلہِ یِیِو تُہۍ فٔسٹہٕ دِنہٕ چھِ حظ ٹھیٖک اِنشاء اللہ چھِ بیسٹ قسم تُہۍ چھِو حظ ٹھیٖک تُہۍ کَتہِ پٮ۪ٹھ چھُو مینجن تُہۍ تہِ کٔرِو یَتھ منٛز پاٹِسِپیٹ تہٕ موموز 10 چھِ کھیٚنۍ کیٛازِکہِ تُہۍ چھُو 14 وُہُر ہیوٚر 14 وُہُر ہیوٚر چھِ اَسہِ تِمَے 10 اِنشاء اللہ یہِ گوٚژھ میون سرینگرُک پٔتمہِ لَٹہِ بَڈگامیُک طارق بھایی مرسٹاڈ پٕلیر اون پاوَر اون روٗلٕز اون مومو اوکے پٔتمہِ لَٹہِ ووٚن ژےٚ ہیٚرِ سا ییٚمہِ لَٹہِ اوسُے نہٕ ژےٚ وَنُن مومو کینٛہہ بہٕ چھُس وَنان اون کَپ تیٚلہِ روزِ ہا یہِ پَنٕنہِ چلو طارق صٲب تُہۍ تہِ کٔرِو یَتھ منٛز تہٕ گۄڈٕ بیٚہن زٕ برٛدَر دوٗرِم کٕم چھِ اَسہِ سرینگرٕکۍ بِہِو تُہۍ زٕ گۄڈٕ وَلہٕ حظ برٛدَر بیٚہہ سا ہے ییٚتٮ۪ن آو اَسہِ بیٛاکھ برٛدَر یَتھ منٛز بَڈگامہِ کہِ طرفہٕ ناو کیٛاہ چھُ تۄہہِ جُنید صٲب کَتہِ پٮ۪ٹھ چھُو تُہۍ کٔنپوٗر پٮ۪ٹھ تُہۍ کوٗتاہ ٹایم دِیِو اَتھ وَکھنہٕ وۄنۍ ٹھیٖک ژاو کھیٚنہِ ژاو کھیٚنہِ بیٚیہِ چھِ پاے بوٗزا ژٕ حظ چھُکھ وُلٹہٕ بوٗزا مےٚ چھِ نہ پاے یَپٲرۍ پاے پاس تہِ چھُ کَرُن وۄنۍ کیاہ کَرکھ ژٕ کیاہ نہٕ کَرکھ اَسہِ کھٔتۍ وۄنۍ مَٹہِ سٲری ییٚتہِ چاہے مےٚ قسم وۄنۍ یُس چلو بَکسا طارق بھایی بہٕ مانہِ تیٚلہِ یِہوے طارق بھایی بہٕ مانہِ یِہوے تیٚلہِ اَگر ژٕ مانکھ یہِ سٹاٹ کَرو بِسمِللہ پَکسا شَباش سرینگرُک اکھ بڈگامیُک اکھ فِلحال چھِ فِلحال وٕترو نہٕ یَتھ کٕہٕنۍ 17 سیکَنٛڈَن منٛز نَنہِ کیاہ گژھِ حظ بوٗد ژۄیہِ ترٛےٚ سیکَنٛڈ سٹاپ سٹاپ وَس سا ؤتھِو سا شَباش شَباش بیسٹ ٹرٛاے کٔرِو بہٕ کَرٕ اَتھ بیسٹ ٹرٛاے یِم چھِ ٹھنٛڈے چھِنا ٹھنٛڈے لوتا ہے لوتا ہے ہے یہِ وَنان مےٚ پَک سا ژےٚ بِسمِللہ کَتہِ کوٚر مےٚ وٕنۍ یِہُنٛد سرینگرٕ کٮ۪ن یِہُنٛد چھُ بہٕ واریاہ شُکُر گُزار کہِ تُہۍ آیِو یور چاہے تُہۍ کھیٚنہِ آیِو یا کَمپِٹِشَن کَرنہِ آیِو گَنٹہٕ کھنٛڈ پیاریو تُہۍ ییٚتِنَس اَسہِ ٲس گٲڑۍ گٔمٕژ أکِس جایہِ بِہِتھ تہٕ ٹرٛکا ٹرٛک سَر آز ٲس گٲڑی گٔمٕژ بِہِتھ چلو وۄنۍ ٹھیٖک أسۍ کَرو ییٚتٮ۪ن سٹاٹ کیٛازِکہِ تۄہہِ تہِ گوٚو لیٹ 17 سیکَنٛڈ چھِ ٹایم بِسمِللہ پَک سا پَک سا
بوز ونا یمن یہ بوز یہ سری نگر کوئی سرینگر کہ طرف آمت کی بردر تو پن یہ کرو بیسٹ ٹرائی البتہ گو نی کہین کی ستر سیکنڈ یو زن لیٹ ٹائم ونکس سہار ٹف یا تیت یا ستی امہ ورائے وچو کی ون تقریباً پانچ ترہ ستر ان یور تو وچو کانس بردر تیس زن ستر سیکنڈ بون کر تمہیں دمو فسٹ ونر پہ یہ سیکنڈ پہ تھرڈ اوکے تھینکس ٹو آل